گژھن یِم غریٖب گژھن أسۍ کھوژُن أسۍ دِمو نظر أسۍ نِشا أکِس أکۍ سٕنٛدِس عزتَس محافِظ تہٕ مِداوَر أسۍ دِمو نظر ہنا کٹھاے اگر تۄہہِ چھُنہٕ خطا تُہۍ چھُو عام بیٛاکھ گٔے یِم پَنٕنِس پانَس مولوی وَنان مُفتی وَنان تِمن ہُنٛد حالت چھُ کیٛاہ مولوی چھُ یِوان ساڑ ہَتھ کِلوٗ میٖٹر کٔرِتھ کَتہِ سوپور پٮ۪ٹھ چھُ مولوی یِوان اسلام آبادَس اَندر واز پَرنہٕ خٲطرٕ پہر نِکل کے مجھے یہ نہیں کہنا کہ آپ متشدد ہے پہر نکل کے مجھے یہ نہیں کہنا کہ آپ نے امت میں انتشار اور انقلاب کیا پہر نکل کے مجھے گھرا نہیں کرنا جب میں زبان کھولتا ہوں تو میری زبان کھولنے کے بعد مجھے منافق کہا جاتا ہے مجھے متشدد کہا جاتا ہے مجھے ایک نام اور دوسرا نام دیا جاتا ہے مگر وہ بھی سب جیون سواد ہاتھ کلو میٹر گئے اللہ اکبر کما واسن گلی گاڑی ساد ہتھ کلو میٹر گلی چھ مے پتہ ییٚلہِ ساد ہتھ کلو میٹر گلی ہن چھ قوم پرارن یہِ کری اصلاح یہِ ونہِ قرآن سنتٕچ کتھ مگر مولوی سب چھ یِوان سہ چھ کران سانہِ رسولس انکار سہ چھ کران سنت رسولس انکار صلی اللہ علیہ سہ چھ انکار یوت کران کینٛہہ سہ چھ مسلمانس خلاف زبان ناراضی کران دپان ہے أمِس چھُنہٕ تَگان دۄہلہِ کھنٛڈ پرٛزناوان یہِ چھُ مسلمان مسلمان سٕنٛدِ عزتَس حفاظت کَرَن وول حالانکہِ اَمہِ چیٖزٕ سۭتۍ چھُنہٕ پَنٕنہِ وٲقِف نِش ڈَلَن وٲلۍ ہَٹَن وٲلۍ ہمارا وٲقِف آج بھی وہی ہے چوبیس وقت تھا جب میں نے یہ بات کہی ییٚمہِ سُنٛد نہٕ اس کو استحضا اگر نہٕ سُہ توبہٕ کَرِ تٔمۍ سُنٛد موت ہیٚکہِ اللہ تعالیٰ سٕنٛدِ نافرمٲنی پٮ۪ٹھ واتا سَمجِتھ کیٛازِ رۄب سٕنٛدِس قانوٗنَس اَندر چھُ سورُے توبہ آز تہِ چھُ سون موقف سُے اگر امیٖر سُنٛد سُنت نِش کٲنٛسہِ ہِنٛدِ وَننہٕ سۭتۍ کھَٹَن وول کٲنٛسہِ ہِنٛدِ وَننہٕ سۭتۍ آز تہِ چھِ أسۍ پَنٕنہِ کَتھِ پٮ۪ٹھ برابر کیٛاہ چھُ سورُے توباہَس اَندر کوٚر بیان رۄبہِ کایِنات سورُے توبہٕ پانٛژو کِنارِ تہِ کٔر یِمَن پیٖرِس پٮ۪ٹھ چھُ سُہ وَنان رۄب چھُم گوا اگر مےٚ پَتہ ٲس یہِ چھُ أمی مولوی صٲبَن ووٚنمُت مےٚ ٲس پَنٕنہِ جایہِ غلط فہمی اَکھ مےٚ دوٚپ یہِ چھُ شاید فلٲنۍ مولوی صٲبَن ووٚنمُت مگر یِمو کوٚر اعتراف یہِ چھُ سٲنی مولوی صٲبَن ووٚنمُت کیٛاہ چھُ ووٚنمُت یُس زَن نہٕ سُنتَس پٮ۪ٹھ عمل کَرَن وول آسہِ سُہ چھُ سَبسِٹی نٮ۪ماز پَران مگر سورُے توبہٕچ پانٛژن آیت کٔریٖمہ گٔیَس مشرف قُل بِاللّٰهِ وَآیاتِهِ وَرَسُولِهِ كُنتُم تَسْتَهْزِئُونَ